وۄنۍ اگر زندٕ تھووُس بہٕ تھووُس برقرار مفتی صٲب اوس زیادٕ کال اپوزِشنس منٛز مگر مےٚ چھُ باسان آز محبوبہ مفتی ہنٛز ذات محبوبہ مفتی ہنٛز جماعت کٲنٛسہِ بیٚیہِ دُبارٕ زندٕ کر سۄ کر یِمو ورکرو یِمن چھُس بہٕ سانہِ انگریٖزیس منٛز چھِ ونان دے ہیڈ رِٹن آر آبِچریٖز یعنی تِمو اوس خۄداے دِیِن نجات اسہِ اِنا للہ و اِنا الیہ راجعون کوٚرمُت یِم ہسا مۄکلے مگر خۄداے سُنٛد کرُن ییٚمۍ الیکشنن دیُت ہٲیِتھ کہِ پی ڈی پی چھنہٕ کانٛہہ عام جماعت کینٛہہ پی ڈی پی چھِ تحریٖک خبر تۄہہِ چھُوا یاد 2014 مفتی محمد سعید صٲب ییٚتنس نیبرٕ کَنۍ أسۍ ٲسۍ فاوُنڈیشن ڈے مناوان مفتی صٲبن دوٚپ تمہِ ساتہٕ لُکن مےٚ دِتو سیٖٹہٕ 4 بہٕ آسہٕ یژھان یہِ کٲشُر ییٚمہِ خوٗنہٕ منٛز کرُن ییٚمہِ مُصیٖبتہٕ منٛز کرُن گاندربل شُرۍ گنایی گاندربل